شاپس کر بایس ٹی شرٹ آمد اتھ کیاہ قۭمتھ چھُ روزان صرف ڈاے ہتھ ساسس پانٛژھ ساسس پانٛژھ ساسس پانٛژھ وٕچھ حظ ڈاین ہتن چھُ اکھ پیٖس حظ ساس پین پانٛژھ صرف ڈاے ہتھ ساس پین پانٛژھ حظ تٔمۍ سٕے یُس حظ ویٖڈیو لایک شیر حظ کرِ وٕچھ حظ بہٕ چھُس اکثر یور یِوان حظ تہٕ مےٚ باسے واریاہ یتھ ریٹس منٛز حظ فرق بہٕ اوسُس کوتاہ ٹایم گوٚو تۄہہِ یِمن نِش حظ یِوان مےٚ حظ گوٚو لگ بگ ؤری نارمل مےٚ باسے کہِ اگر یور یِم یِن تہِ باقٕے کسٹمر یِن تِم ہیٚکن ییٚتہِ واریاہ یِم آیٹم وٕچھِتھ بیٚیہِ ہیٚکہِ تِمن ریٹس منٛز ییٚتہِ واریاہ فرق حظ یِتھ چھُ آلموسٹ اَسہِ وٕنکیٚن 3,500 پَل بوٗٹھ اَتھ کیاہ قۭمتھ پیٚیَکھ صرف 7 ہتھ خٲلی 7 ہتھ رۄپیہِ ییٖتیٛاہ بَچن ہُنٛد تہٕ بَڑٮ۪ن ہُنٛد 7 ہتھ رۄپیہِ خٲلی 7 ہتھ رۄپیہِ صرف 7 ہتھ بیٚیہِ کُس ڈِزاین چھُ اَتھ گوٚو بیاکھ ڈِزاین اَتھ وٕچھ لِنَس منٛز برابر یِہے حظ گوٚو برینڈ ایٚکسپورٹ ڈاوُن ٹاوُن سوپور. اَتہِ حظ مِلہِ تۄہہِ لیڈیٖز جینٹٕس گٔرلٕز کِڈٕس بیٚیہِ حظ مِلہِ بایِز حظ. اَتہِ حظ چھُ وٕنکیٚنَس سپیشَل ڈِسکاوُنٛٹ چَلان عیٖد آفر حظ. یِہُنٛد ایٚڈرَس حظ چھُ بِلکُل نزدیٖکی جے کے بیٚنٛکَس نِش حظ چھُ یِہُنٛد دُکان. بوٗٹَن پٮ۪ٹھ کیٛاہ آفر حظ چھِ خاص کَر نایکی پیوٗما رِبوک شوٗز سٲری 1,500-3,000 وٲلۍ شوٗز وٕنکیٚن صرف 7 ہتھ خٲلی 7 ہتھ رۄپیہِ صرف 7 اَسہِ وٕنکیٚن 3,500 وول بوٗٹھ اَتھ کیٛاہ قۭمَتھ پیٚیَکھ صرف 7 ہتھ خٲلی 7 ہتھ رۄپیہِ واٹر پرٛوٗف بیٚیہِ واٹر پرٛوٗف ویٖڈیو لَمبہٕ رٮ۪تہٕ کول لَگہِ قۭمَتھ چھُ خٲلی 7 وٕچھ حظ بیٛاکھ فلی ٹایپ رِبوک 7 ہتھ وٕچھ حظ مگر سٹاک چھِ لِمِٹِڈ حظ سٹاک بیٚیہِ چھِ ایٚسارٹِڈ سایز وٕچھ حظ مال چھُ یُتُے حظ لوفر سٲری بَنن مگر مال آسہِ اوتُے مال چھُ یُتُے حظ قۭمَتھ پیٚیو خٲلی سوال تہِ مۄکلاوُن صرف سَتھ یہِ چھُ مالَس منٛز کٔلیر بیٛاکھ پیٹرن یَتھ ہیٚکِو تُہۍ آن لاین تہِ ریٹ چیک اَتھ کۭژاہ قۭمتھ حظ صرف 7 ہتھ ییٖتیٛاہ 7 ہتھ صرف 7 ہتھ وٕچھو حظ چیٖز کیٛاہ چھُ قۭمَتھ چھُ مُفتی اَتھ چھِ 2,300 ایم آر پی یہِ گژھِ وٕنکیٚن صرف 6 ہتھ خٲلی 6 ہتھ رۄپیہِ صرف 6 ہتھ رۄپیہِ پینٛٹ وٕچھ حظ یہِ چھُ سٹاک حظ لِمِٹِڈ یِمن چھُنہٕ قۭمَتھ پیٚیو خٲلی 7 ہتھ رۄپیہِ جیکٹ جُنڈُک یہِ کٔژ پیک یِیو صرف 6 ہتھ خٲلی 6 ہتھ رۄپیہِ سایز کوٚت پٮ۪ٹھ کوٚت تامَتھ سایز چھِ وٕنکیٚن 30 پٮ۪ٹھ 36 ہَس تامَتھ تٕرٛہ پٮ۪ٹھ 36 ہَس تامَتھ قۭمَتھ پیٚیو خٲلی 6 ہتھ رۄپیہِ حظ وٕچھو سٹاک چھِ یَپٲرۍ حظ لٔگِتھ وٕچھو حظ یُتُے سٹاک چھُ یِمن نِش کِنہٕ حظ یِمن چھِ یہِ سٹاک حظ کٔلیر کَرُن خاص کَر اَسہِ آمٕتۍ لۄکٕٹۍ تہِ بٔڑۍ تہِ سیٖکینسَس منٛز اَچھا سیٖکینسَس منٛز کٔمِس آز آمٕتۍ سپیشلی قۭمَتھ روزِ ریٹ ہیٚکن یِم چیک تہِ کٔرِتھ بازرَس منٛز بِلکُل 2,000 کَم بَنہِ نہٕ وۄنۍ کٔمِس زیادٕ کِہیٖنۍ حظ وۄنۍ صرف اَسہِ صرف 1,500 خٲلی حظ 1,500 رۄپیہِ کِڈٕس تہِ آسہِ ایویلیبٕل بیٚیہِ آسہِ بوٚڑ تہِ ایویلیبٕل بِلکُل سایز آسنَس چھُ حظ ییٚتہِ حظ ایم آر پی کیاہ چھُس ایم آر پی آسہِ 1,500 تامَتھ حظ 1,500 یہِ کٔژ پیٚیہِ یِمن صرف وٕنکیٚن 1,500 خٲلی 1,500 رۄپیہِ حظ چھِ سیٖکینسَس منٛز کٔمِس زیادٕ یہِ چھُ حظ آرجِنَل چیٖز آرجِنَل چھُس حظ پانے وٕچھ حظ تُہۍ ہیٚکِو مارکیٹَس منٛز ریٹ تہِ حظ چیک کٔرِتھ کمہِ پَتہٕ کٔرِو یور حظ وِزِٹ کِنہٕ حظ قۭمَتھ پیٚیو خٲلی 1,500 رۄپیہِ حظ میانہِ خٲطرٕ ڈاوُن شولڈَر ٹی شٲٹ حظ اَتھ کیاہ قۭمَتھ گژھِ 4 ہتھ خٲلی حظ 4 ہتھ رۄپیہِ صرف 4 ہتھ وَلہٕ حظ سٲری سرپلسس منٛز ٹی شٲٹ قۭمَتھ روزِ خٲلی 4 ہتھ رۄپیہِ ڈاوُن شولڈرس بیٚیہِ چھِ بیگی فِٹِنٛگ کَلٲرٕس ہاوُکھ حظ یِتھٕے پٲٹھۍ کَلٲرٕس وٕچھ حظ کَلر چھِ بھرپوٗر بھرپوٗر حظ قۭمَتھ روزِ خٲلی 4 ہتھ رۄپیہِ اَتھ کیاہ روزِ قۭمَتھ صرف 3 ہتھ پَنٕنٮ۪ن کَسٹمَرن خٲطرٕ یِم یِوان چھِ تٔمِس شلوار بَچن شلوار سایز ایویلیبٕل حظ بَڑٮ۪ن ہُنٛد اَتھ سا گوٚو بیٛاکھ پیٹٲرٕن بِلکُل حظ اَتھ چھِ چَندٕ وٕچھتو ییٚتہِ گوٚو 7 ہتھ رۄپیہِ ییٖتیٛاہ 7 ہتھ رۄپیہِ ییٚتہِ 7 وٕچھ حظ قۭمَتھ پیٚیہِ خٲلی 7 ہتھ رۄپیہِ تَلہٕ شلوار تہِ ہاوُکھ وٕچھ حظ یہِ گوٚو شلوار اَمیُک وٕچھ حظ کَلر چھِ سٲری حظ ایویلیبٕل قۭمَتھ چھُ خٲلی 7 ہتھ رۄپیہِ حظ مگر ضروٗری یِم گٔے بَچن ہِنٛدۍ ٹاپ حظ اَتھ کیٛاہ روزِ ٹاپ صرف 3 ہتھ خٲلی 3 ہتھ رۄپیہِ حظ وٕچھ حظ یِم چھِ بَچن ہِنٛدۍ ٹاپ حظ قۭمَتھ روزِ خٲلی 3 ہتھ رۄپیہِ حظ یُس کَلر تۄہہِ خۄش گژھِ سُہ میلہِ حظ بِلکُل باقٕے چھِ یِمن نِش کِڈٕس پینٛٹ چھِ کِڈٕس ٹرٛاوزر چھِ کِڈٕس شٲٹ چھِ ہر کانٛہہ چیٖز چھُ یِمن نِش حظ ایویلیبٕل بیٚیہِ چھِ لیڈیٖز تہِ حظ یِمن نِش ٹاپ چھِ کُرتی سیٚٹ چھِ تِمن تہِ پیٚیہِ سُہیل صٲب کَنسیشن ضروٗری کَنسیشن ضروٗری پَنٕنٮ۪ن کَسٹمرن دِنۍ وٕچھو حظ ہر کانٛہہ چیٖز چھُ ایویلیبٕل ییٚتہِ حظ چھِ عیٖد سپیشل ڈِسکاوُنٛٹ حظ چلان تُہۍ کٔرِو وِزِٹ اَکہِ لَٹہِ یِمن آفرن تُہۍ تُلِو فٲیدٕ حظ بیٚیہِ چھِ میٲنۍ تہِ یِہے حظ میسیج تُہۍ کٔرِو یور وِزِٹ یِہٕنٛدۍ آیٹم کٔرِو چیک کالٹی کٔرِو چیک ریٹ کٔرِو چیک ییٚلہِ تۄہہِ آیٹم جینوَن باسہِ کالٹی وول باسہِ تیٚلہِ چھُ نیُن بیٚیہِ ییٚلہِ ریٹ باسہِ نہ ڈِسکاوُنٛٹ چھُ تیٚلہِ چھُ نیُن کِنہٕ حظ سُہیل صٲب صحیح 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 چلو شُکریہ سر باقٕے سپیشلی سپیشلی کٔرِو تُہۍ اَسہِ خاص کَسٹمَر چھِ اَسہِ وٕنکیٚن آ کَنٹِنیوٗ یِم چھِ اَسہِ خاص کَسٹمَر اسلام علیکُم سَر
وعلیکم السلام ورحمۃ اللہ وبرکاتہ ٹھیک الحمدللہ ؤنۍ تو سر کیاہ چھُ باسان تۄہہِ برینڈ ایکسپو سیل حظ بہٕ چھُس اکثر یور یِوان حظ تہٕ مےٚ باسے واریاہ یتھ ریٹس منٛز حظ فرق بہٕ اوسُس وٕنکیٚنس نِک سُنٛد یہِ چِکن ژھانڈان کمیٖزارس آ تہٕ سرینگرٕ چھُ اسہِ رِلیٹِو اوٚنمُت تِمو چھُ اوٚنمُت 1500 رۄپیہِ بِلکُل حظ تہٕ ییٚتہِ تہِ چھُ اسہِ پیٚوان 1500 مے بی یتھ ما گژھِ بیٚیہِ کینٛہہ رۄپیہِ 100 کھنٛڈ کَم مےٚ باسان ریٹٕس ییٚتہِ واریاہ جینوَن مےٚ حظ گوٚو لگ بگ ریٹ باسے مےٚ واریاہ نارمل مےٚ باسے کہِ اگر یور یِم یِن تہِ باقٕے کَسٹمَر یِن تِم ہیٚکن ییٚتہِ واریاہ یِم آیٹم وٕچھِتھ بیٚیہِ ہیٚکہِ تِمن ریٹس منٛز ییٚتہِ واریاہ فرق حظ یِتھ فٲیدٕ ہیٚکن تُلِتھ حظ بِلکُل حظ آن لاین چھِ شاپِنگ چھِ کران سٲری بہٕ ہیٚکہٕ نہٕ ؤنِتھ کہِ آن لاین چھِ غلط یا کیٚنٛہہ مگر اگر تِم پٔرسنلی یور یِن ییٚتہِ ہیٚکن تِم واریاہ سیٹٕسفاے گٔژھِتھ کہِ پٔرسنلی وٕچھن تِم کہِ آیٹم کیاہ چھِ اَسہِ کُس لَگہِ اَسہِ کیاہ چھُ سٹیپ کیُتھ چھُ یَتھ میٹیٖریل کیُتھ چھُ یَتھ تِم ہیٚکن باے ہینٛڈ فِزِکٔلی ییٚتٮ۪ن ویرِفاے کٔرِتھ حظ چیک ہیٚکن کٔرِتھ بیٚیہِ اگر نہٕ تِمن یہِ برابری آیہِ کِہیٖنۍ تِم ہیٚکن رِٹٲرٕن تہِ کٔرِتھ حظ یَتھ وِدِن سِٹِپُلیٹِڈ ٹایم کیاہ آسہِ یِمو تھوٚمُت حظ تہٕ مےٚ باسان پَنٕنہِ جایہِ یہِ چھِ میٲنۍ پَنٕنۍ اوپیٖنِیَن مےٚ باسے ریٹٕس جینوَن یِتھ پٲٹھۍ چھِ تی وَنان مےٚ فِزِکٔلی اِنسان وٕچھان کہِ یَتھ چھا ہیٚکان اِنسان سٹف وٕچھِتھ تہٕ ہُتھ پٲٹھۍ چھَنہٕ اِنسانَس سیٹٕسفیکشَن تہِ حظ گژھان کینٛہہ یا چلو سَر شُکریہ چلو شُکریہ تھینک یوٗ ویری مَچ